دوٚیِم آو فرماونہٕ، دوٚپُن، تاجدارن فرمو، مٲلِس ماجہِ کُن وُچھُن چھے عبادت۔ کٔمِس کُن؟ از چھنہٕ بچس مٲلِس نِش بیہنس، از چھنہٕ بچس ماجہِ نِش بیہنس۔ ہتا تاجدارا چھُے فرماوان، یِمن کُن وُچھنُے یوت چھے عبادت۔ ییٚلہِ ژٕ وۄنۍ أمِس ماجہِ بستر تراوکھ، ییٚلہِ ژٕ وۄنۍ ماجہِ أمِس کھۄر چھلکھ، ییٚلہِ ژٕ وۄنۍ ماجہِ بوٚکھ زٕ کرکھ یِمن پاین، موج دپی، گوٚبرو خٲرٕے چھا؟ از کیازِ چھُکھ نۄمن میانٮ۪ن کھۄرن مۄنہِ کران؟ دپٮ۪س موجی، تاجدارن چھُ فرمومُت، الجنۃ تحت اقدام الامہات۔ موجی، چانٮ۪ن پاین تل کنۍ چھُ جنت، بہٕ چھُس جنتس بوسہٕ کران میٲنۍ موجی۔ یہِ موج رٔٹۍ ژےٚ نالہٕ مَتہِ، دٔزِس موجی، فلٲنی دۄہ چھُمے روب کوٚرمُت، ژےٚ ما چھُے تَمہِ سۭتۍ دِلس پٮ۪ٹھ ووتمُت اثر؟ مےٚ دیٖزِ تتھ معٲفی، مےٚ کٔرۍزِ درگُزر۔ نالہٕ مَتہِ رٔٹۍ زٮ۪ن یہِ پنٕنۍ موج، ڈٮ۪کس کٔرۍزٮ۪س بوس۔ أمِس مٲلِس چھُے چشمو اوش وسان۔ مےٚ دوٚپ، بابا، ژٕ کیازِ ودان؟ دوٚپُن، از گٔے 10 ؤری اولادس مےٚ سۭتۍ کلام کرنسٕے۔ از گٔے 4 ؤری اولادس مےٚ کُن وُچھنسٕے۔ ہاں میانہِ جوان، تاجدارن فرمو، دوٚپنَے، مٲلِس ماجہِ کُن وُچھنُے یوت چھے عبادت۔ خدمتٕچ چھنہٕ کتھٕے۔ اسہِ چھِ موج تہِ ناراض تہٕ مول تہِ ناراض۔ ییٚمِس مول ناراض، موج ناراض، تٔمِس کتہِ آسہِ رٲضۍ ذاتِ پاکہِ حضرت؟ تٔمِس کیٛاہ کرِ عبادت؟ تٔمِس کیٛاہ کرِ حج کرُن؟ تٔمِس کیٛاہ کرِ میانہِ جوانا پتہٕ بیٚیِس سخاوت؟ تٔمِس ہے مولٕے ناراض۔ أمِس چھُ گۄڈٕ گژھُن مٲلۍ سٕنٛدِس دربارس منٛز، ماجہِ ہٕنٛدِس دربارس منٛز، أمِس ماجہِ معٲفی منٛگٕنۍ۔ موج کرِ درگُزر۔ اتہِ اوس حضرت علقمہ رضی اللہ تعالیٰ عنہ۔ یہِ اوس نبی پاکس پٔتۍ کِنۍ کیٛاہ پران؟ ییٚلہِ وقتِ نزع ووت، أمِس گٔے کینٛہہ صحابی، دوٚپُس، "پر حض کلمہ لا الہ۔" کلمے چھُنہٕ کھسان۔ صحابی رسول کو کلمہ زبان پہ آتا ہی نہیں۔ یِم لارے جناب نبی تاجدارس۔ دوٚپُس، یا رسول اللہ صلی اللہ علیہ وسلم، علقمہ چون صحابی، مگر أسۍ چھِ أمِس کلمٕچ تلقین کران، تٔمِس چھُ وقتِ نزع وٕنکٮ۪ن، أمِس چھُنہٕ کلمے کھسان زبٲنۍ پٮ۪ٹھ، دلیل کیٛاہ؟ تاجدارن فرمونکھ، مول موج چھُسا زندے؟ کیٛاہ؟ اورٕ آو واپس جواب، دوٚپُس، ٹاٹھۍ نبی، مول چھُس گُزریومُت، موج چھےٚ زندے، مگر ضعیف حض چھِ، مگر چھِ کمزور چھِ۔ حضورو فرمونس، تٔمِس ؤنِو۔ تاجدار چھُ دپان، اگر ژٕ یور ہٮ۪ککھ یِتھ، یِیِو، اگر نہٕ بہٕ یِمہٕ۔ اگر نہٕ تُہۍ ہیٚکِو یِتھ، بہٕ یِمہٕ، پرواے چھُنہٕ کینٛہہ۔ ییٚلہِ أمۍ ماجہِ بوٗز نبی تاجدار چھُ بُلاوان، دوٚپُن، ہیو، اگر نہٕ بہٕ پٔکِتھ تہِ آسہٕ ہٮ۪کان، مےٚ بُلایہِ تاجدار، بہٕ یِمہٕ نہٕ تُہنٛدِس دربارس منٛز، سُہ یی یور، یہِ گٔے توہین۔ بہٕ گژھٕ۔ دپان، یہِ گٔے ڈکھوان ڈکھوان وٲژ در دربارِ جناب محمد۔ حضورو بیہنٲو، بِہِو، تھٲیِو تشریف۔ علقمہ چھا تُہُنٛدُے فرزند؟ اہن حض، میونُے فرزند چھُ۔ کیٛاہ سلوک اوس کران ژےٚ سۭتۍ؟ کُس پرژھان؟ حضرت نبی تاج۔ کیٛاہ اوس کران ژےٚ سۭتۍ؟ کٕم معاملات ٲسۍ ژےٚ سۭتۍ؟ اوٚش ووٚتھ ماجہِ۔ ییٚلہِ اوٚش ووٚتھ، تاجدارس توٚر سمجھ۔ دوٚپنس، توتہِ ؤنِو کیٛاہ دٔلیٖل؟ دوٚپنس، ینہٕ خانٛدر کوٚرمس، تنہٕ حض چھُنہٕ مےٚ کُن تمہِ آیہِ وٕچھنُے۔ تنہٕ چھُنہٕ، تنہٕ گوٚو کٔمِس کُن؟ خانٛدارِ کُن یوت۔ مےٚ کُن حض آو۔ بخشان چھا سا؟ تاجدار ووٚتھُس۔ ہاے ہاے۔ دوٚپُن، میانہِ نبی، کتھ کتھ بخشس؟ یتھ دِلس چھِ گٔمٕتۍ زدٕ، روٚچھمُت چھُم نا، تھنہٕ چھُم نا پیوٚمُت، مےٚ چھَنا پیٚمٕژ محنت أمِس پٮ۪ٹھ کرٕنۍ۔ مےٚ چھِ تِمے یاد پٮ۪وان، مےٚ کیٛاہ کوٚر تہٕ یہِ کیٛاہ چھُ کران۔ اے موج، وۄنۍ کیٛاہ چھکھ ونان؟ دوٚپنس، بہٕ نہٕ حض دِمس نہٕ معٲفی، بہٕ نہٕ حض بخشس نہٕ کینٛہہ۔ تاجدارن فرموو، أنِو زیُن۔ امہِ موٗجوٗب نہٕ کہِ علقمہ چھُ زالُن، تاکہِ أمِس ماجہِ یی امہِ سۭتۍ کیٛاہ؟ شفقت۔ کیٛازِ؟ اگر أمِس موج ناراض گٔے، تیٚلہِ گژھِ علقمہ ہلاک۔ عرض آو کرنہٕ ٹاٹھہِ نبی، تخبرنا، اسہِ دِیِو خبر، یِم کم لُکھ آسن، یِم تھٔدِس مقامس پٮ۪ٹھ آسن، نہ آسن تِم انبیاء، نہ آسن تِم شہداء۔ آہا، تاجدارن فرمو، نہ آسن تِم، نہ آسن تِم شہداء۔ صحابن گوٚو رشک۔ کیٛاہ گوٚو؟ یِمو دوٚپ، ٹاٹھہِ نبی، زُوَس ونٛدوے، گاشس ونٛدوے، اگر نہٕ تِم انبیاء تہِ آسن، شہداء تہِ آسن، مگر مقام آسٮ۪کھ تھوٚد سانہِ نبی، اسہِ ؤنِو نا تِم کم لُکھ آسن؟ میٲنۍ تاجدارن فرمونکھ، تِم آسن تِم لُکھ، ییٚلہِ تِم کٲنٛسہِ سۭتۍ محبت آسن کران، یہِ محبت آسن کران خداے سٕنٛدِ رضا خٲطرٕ۔ ییٚلہِ تِم کٲنٛسہِ سۭتۍ بغض آسن تھاوان، یہِ بغض آسن تھاوان خداے سٕنٛدِ رضا خٲطرٕ۔ اللہ اللہ، میٲنۍ نبیَن فرمو، دوٚپنکھ، ولا با ونو تِم کم لُکھ آسن۔ ٹاٹھہِ نبی کم؟ حضورو کٔر آیت تلاوت، فرمووُکھ، الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون۔ دوٚپنکھ، میانیو یارو، تِم آسنو اولیاء کرام۔ تِم آسنو۔ ون ولین منٛز چھُنا میون علمدار؟ چھُنا؟ یِمن اولیاءن منٛز چھُنا میون علمدار؟ مےٚ دوٚپ، میانہِ پیٖر زُوَس ونٛدے، گاشس ونٛدے۔ تاجدارن فرمو، ژےٚ آسی نہٕ تمہِ دۄہ کٕہٕنۍ خوف، ییٚمہِ دۄہ لُکھ آسن خوفس منٛز مبتلا۔ ژےٚ آسی نہٕ تمہِ دۄہ کٕہٕنۍ ڈر، ییٚمہِ دۄہ لُکھ آسن ڈرس منٛز مبتلا، خوفس منٛز مبتلا۔ ژٕ کیازِ حض میانہِ علمدار یہِ ونان، تھر چھم لگما گۄناہ گارن سۭتۍ؟ دوٚپُن، یہِ نا چھُس امہِ موٗجوٗب ونان، یا چھِ ندامت۔ یِہے ندامت وٕچھِم صدیق اکبرس، یِہے ندامت وٕچھِم فاروق اعظمس، اِوٕن یِہے ندامت وٕچھِم جناب نبی تاجدارس صلی اللہ علیہ وسلمس۔ دوٚپُن، مولوی صٲبا، میٲنۍ نا چھنہٕ کتھٕے، مےٚ چھُ صدیق اکبر تہِ وٕچھمُت یی ونان۔ کُس صدیق اکبر؟ یُس نبی سٕنٛدِس دربارس منٛز یِوان تہٕ عرض کران، دوٚپنس، ٹاٹھہِ نبی، حضرت عائشہ صدیقہ رضی اللہ عنہا آیہِ پننِس نبی تاجدارس۔ دوٚپنس، محبوب میانہِ، مےٚ حض چھُ عرض۔ دوٚپنس، ون اے عائشہ، کیٛاہ دلیل؟ دوٚپنس، میانہِ نبی، مےٚ ؤنۍ تو، آسمان کٮ۪ن تارکن برابر چھا کٲنٛسہِ نیکی؟ آسمان کٮ۪ن؟ حضور ووتُس واپس، عائشہ چھنا؟ دوٚپنس، کٔمِس حض میانہِ نبی؟ دوٚپنس، حضرت سیدنا فاروق اعظمس۔ کٔمِس؟ فاروق اعظمس چھِ آسمان کٮ۪ن تارکن برابر نیکی۔ فرماوان عائشہ ووٚتھ چشمانہِ مبارکو کِنۍ اوٚش۔ نبی تاجدار ووتھُس، عائشہ ودان کیازِ چھکھ؟ اوٚش کیازِ چھکھ تراوان؟ دوٚپُن، محبوبہ کیٛاہ ونے؟ مےٚ دوٚپ، تُہۍ ما ہیٚیِو میٲنِس بابہٕ صٲبُن ناو؟ میٲنِس بابس چھنہٕ آسمان کٮ۪ن تارکن برابر نیکی۔ تۄہہِ ہیوٚتوٕ حضرت فاروق اعظم سُنٛد ناو۔ میون بابہٕ کوٚت حض گوٚو میانہِ نبی علیہ السلام؟ حضور ووتھُس واپس، عائشہ، مےٚ ووٚن فاروق اعظمس چھِ سارے نیکی آسمان کٮ۪ن تارکن برابر، چٲنِس بابس چھِ اکٲے نیکی آسمان کٮ۪ن تارکن برابر۔ اکٲے نیکی۔ علماء کرن بیان، دپان، یا چھِ غارِ ثورٕچ نیکی۔ ییٚلہِ ہجرت رات وٲژ، نبی پاک درٛاو، مکہٕ کیو لُکو ژوٚلروو، مکہٕ کیو لُکو لایس کنہِ، مکہٕ کیو لُکو کوٚرُس دروازے بند۔ ییٚلہِ مُلکہِ طائف گوٚو دعوت دِنہِ دیٖنٕچ، اورٕ ییٚلہِ واپس آو، دروازے کوٚرہوس بند۔ اورٕ دیُتہوس نہٕ مکس منٛز دٲخل گژھنہٕ واپس کینٛہہ۔ پایہِ نازن چھُ خوٗنہِ مُبارک نبی تاجدارس۔ ودان چھِ حضرت فاطمہ رضی اللہ عنہا، لۄکٕٹ بچی ٲس امہِ ساتن۔ دوٚپنس، بابہٕ میانہِ، تُلکھ نا پنٕنۍ دستہِ مُبارک تھوٚد، کرکھ نا طائفہٕ کٮ۪ن لُکن متعلق دعا۔ دوٚپنس، اے فاطمہ، نہ، نہ، میانہِ گوٚبرا، بہٕ چھُس نہ وما ارسلناک الا رحمۃ للعالمین۔ بہٕ جہدن کھیاوان تہٕ چاوان پان روزان روز۔ بۄچھِ ہتٮ۪ن کھیاوان تہٕ چاوان، پانہٕ روزان روزدار، زان فاقٕچ شکہٕ چھُ باوان رحمت لِل۔ جان کوتاہ جانہِ مہربان فخرِ گلستان۔ جان کوتاہ جانہِ جانان۔ مہربان فخرِ گلس۔ تو وقت کیو میانیو جوانو، حضرت سیدنا صدیق اکبر رضی اللہ عنہ، عائشہ وزن میانہِ نبی سوز وندائی، میٲنِس باب صٲبٕنۍ نیکی کوٚت گٔے؟ تاجدارن فرمون، اے عائشہ، فاروق اعظمس چھِ سارے نیکی آسمان کٮ۪ن تارکن برابر، لیکن چٲنِس بابس چھِ اکٲے نیکی آسمان کٮ۪ن تارکن برابر۔ علماء کرن بیان، یہِ نیکی چھِ گارے۔ ہاں۔ ییٚلہِ نبی تاجدار درٛاو راتھ کیُتھ، علی المرتضیٰ ہس دوٚپُن، "از چھُے شۄنٛگُن میٲنِس۔" دُشمن چھُ نیٚبرۍ کِنۍ تلوار ہٮ۪تھ، تیٖر کمان ہٮ۪تھ۔ علی المرتضیٰ دپان، بہٕ اوسُس نہٕ راتن شۄنٛگٲنی۔ مےٚ دوٚپ، "اے علی، کیٛازِ؟" دوٚپ، بہٕ اوسُس دپان، خبر موت ما یی ییٚتھۍ رٲژ منٛز، اگر مےٚ موت یی، خبر بہٕ ما آسہٕ شۄنٛگِتھ۔ دپان، بہٕ اوسُس راتھ گُزاران کتھ منٛز؟ عبادتس منٛز، بیدٲری۔ مگر ییٚمہِ دۄہ مےٚ نبی تاجدارن فرمو بسترِ نازس منٛز شۄنٛگ، امہِ دۄہ ترٲو مےٚ نِندٕر۔ باقین دۄہن اوسُس نہٕ امہِ آیہِ شۄنٛگان کینٛہہ۔ ییٚمہِ دۄہ مےٚ مرنُک زیادٕ خطرٕ اوس، امی دۄہ ترٲوٕن کیٛاہ؟ ہُمن رٲژن ما ٲس دُشمن دٲری؟ مگر امہِ رٲژ چھُ نیٚبرۍ کِنۍ دُشمن پیاران۔ امہِ رٲژ گژھِ علی المرتضیٰ آسُن زیادٕ خوف تھر۔ مگر علی دپان، "میں نے اس رات اچھی نیند کی۔" علی کیوں؟ تو میرے نبی نے مجھ سے فرمایا، "اے علی، کل مدینہ پہنچنا۔" علی دپان، جب میرے نبی نے فرمایا، "کل آپ کو بھی مدینہ پہنچنا ہے"، میں نے ٹھان لی، آج کی رات مجھے موت نہیں آئے گی، کیونکہ میرے نبی نے مجھ سے کہا، "کل مدینہ پہنچنا ہے۔" اللہ نے آقا کے بارے میں فرمایا، "وما ينطق عن الهوى إن هو إلا وحي يوحى۔" یہ جو نبی کلام کرتا ہے، آقا کا کلام نہیں ہوتا، بلکہ یہ وحی خدا ہوتی ہے۔ اسی کو تو میرے امام نے فرمایا، "میں تو مالک ہی کہوں گا۔" کہ ہو مالک کے حبیب، محبوب و محب میں نہیں میرا تیرا۔ اتھ منٛز چھُنہٕ پتہٕ میرا تیرا یا تیرا میرا۔ ما چھُ؟ اتھ منٛز چھُ پتہٕ یہِ چون چھُ، تہِ چھُ میونُے۔ رب چھُس دپان، مےٚ کوٚرمَے عطا۔ تو نبی پاک علیہ الصلوۃ والسلام فرماوان، عائشہ، چٲنِس بابس چھِ اکٕے نیکی تارکن برابر۔ فرمان، حضور ییٚلہِ درٛاو، یِم وٲتۍ صدیق اکبر، اے میانہِ یار وتھ نیرو۔ صدیق دپیٛاس، ٹاٹھہِ نبی راتٕے چھِ، ٹاٹھہِ نبی پراپرٹی چھےٚ مےٚ مکس منٛز، عیال چھُ مےٚ ییٚتی، بہٕ کوٚت حض نیرٕ؟ لیکن نہ، نہ، یِم سوال چھِنہٕ اورٕ گژھان۔ اورٕ ووٚن صدیق اکبرن، میانہِ نبی، فداک امی و ابی یا رسول اللہ۔ نہ، نہ، میانہِ نبی زُوَس منٛزے، گاشس منٛزے، تُہۍ پٔکِو برونٛٹھ برونٛٹھ، چون غلام پکہِ ژےٚ پتہٕ پتہٕ۔ دپان صدیق اکبر ییٚلہِ پتہٕ پتہٕ لوٚگ پکنہِ نبی تاجدارس، منٛزٕ گوٚو پہرا صدیق اکبر آو برونٛٹھ کِنۍ، منٛزٕ گوٚو پہرا یہِ آو دٔچھِنۍ کِنۍ، منٛزٕ گوٚو پہرا یہِ آو کھووٕرۍ کِنۍ۔ تاجدارن فرمونس، میانہِ یارٕ، ژٕ کیٛاہ کران؟ دوٚپُن، محبوب میانہِ زُوَس منٛزے، ییٚلہِ بہٕ برونٛٹھ کِنۍ چھُس آسان، اتہِ چھُم خیال گژھان دُشمن ما یی۔ یی پٔتۍ کِنۍ، اَتہِ چھُم نہٕ قرار یِوان برونٛٹھ کِنۍ، اَتہِ چھُم نہٕ سکوٗن یِوان برونٛٹھ کِنۍ۔ بہٕ چھُس دَپان، اگر پٔتۍ کِنۍ کٲنٛسہِ تیٖر لویی، یہِ گوٚژھ نہٕ میٲنِس تاجدارس یُن، یہِ گوٚژھ صدیق اکبر سٕنٛدِس سیٖنس یُن۔ اے محبوب، توے چھُسے أنٛدۍ أنٛدۍ گتھ کران، توے چھُسے أنٛدۍ أنٛدۍ گتھ کران۔ فرماوان صدیق اکبر رضی اللہ تعالیٰ عنہ اوس یوٗت محبت جناب نبی تاجدارس سۭتۍ۔ نہ، میانہِ نبی، مےٚ نہ حض گٔژھ نہٕ کٕہٕنۍ کٲم آسٕنۍ۔ میانہِ یارا، تیٚلہِ کیوں کرہکھ؟ دپان، بس وٕچھاے والضحیٰ رویس۔ بس وٕچھاے والضحیٰ رویس، تھلہِ تھلہِ وٕچھاے اتھ حسیٖن رویس۔ اے میانہِ نبی، زُو ونٛدہا اتھ حسیٖن رویس، میانہِ نبی، عیال ونٛدہا اتھ حسیٖن رویس۔ محبت کمہِ آیہِ چھُ کران نبی سُنٛد غلام؟ یِہوٚے ییٚمہِ آیہِ محبت کران۔ اما یِہوٚے چھُ اکہِ دۄہ نبی تاجدارن فرمونس، اے میانیو یارو، سارنٕے ہُنٛد احسان وول مےٚ دُنیاہسٕے منٛز نکھٕ، مگر صدیق اکبر سُنٛد والہٕ قیامت کہِ دۄہ پانے پروردگار نکھٕ۔ یہِ کۭژاہ بٔڑ عظمت چھِ، یہِ کۭژاہ بٔڑ شان چھِ، یہِ کوتاہ بوٚڑ ویلیو تہٕ مقام چھُ۔ نبی پاک علیہ الصلوۃ والسلام سُنٛد یہِ غلام چھُ اکہِ دۄہ حجرے مبارکس منٛز۔ کتھ منٛز؟ پننِس۔ نٮ۪بر درٛاو، نٮ۪بر کنہِ پیٚیَس کُلِس کُن نظر۔ اتھ کُلِس پٮ۪ٹھ وُچھُن جانور کھٮ۪وان پھل۔ کیٛاہ وُچھُن؟ پھل کھٮ۪وان جانور۔ کرٛٮ۪کھ ژٔجِس نیٖرِتھ۔ دوٚپُن، واے میانہِ خۄدایہِ، بہٕ کیٛازِ زایَس پننہِ ماجہِ؟ بہٕ کیٛازِ زایَس؟ ہے، عمل کۭژاہ چھِ؟ اَکٲے نیکی چھِ آسمان کٮ۪ن۔ بیٚیہِ کۭژاہ بندگی چھُ خۄداے سٕنٛز کران؟ بٔڑ ماجہِ چھُ ژٲپِتھ اپناوان غذا۔ ییٚلہِ حکوٗمت ٲسٕس، ییٚلہِ خلافتس پٮ۪ٹھ اوس، پتہٕ اوس راتھ کیُتھ گژھان ژوٗرِ ژوٗرِ أکِس بٕجہِ ماجہِ، ٲس اعمیٰ۔ کیٛاہ ٲس؟ اعمیٰ۔ پتہٕ اوس أمِس پننیو دندو سۭتۍ دِوان ژٲپِتھ، پتہٕ اوسُس ترٛاوان کتھ منٛز؟ دہانس منٛز۔ فاروق اعظمن وُچھ، دوٚپُن، "اما کوٚت گژھان یہِ صدیق اکبر؟" ییٚلہِ خلافتس پٮ۪ٹھ بیوٗٹھ فاروق اعظم، ماجہِ ییٚلہِ ترٛووُن دہانس، دوٚپنس، "انا للہ و انا الیہ۔" فاروق اعظمن دوٚپ، "موج، ژےٚ کِتھ پٲٹھۍ توٚرُے فِکرِ؟" دوٚپنس، "تُہنٛدِس غذاہس ٲس نہٕ مےٚ پٮ۪وان ژاپھ دِنۍ کینٛہہ۔ تُہنٛدِس غذاہس ٲس نہٕ مےٚ پٮ۪وان ژاپھ دِنۍ۔ تِم ٲسۍ ژوٗرِ ژوٗرِ گژھان نیکی کرنہِ۔ تِم ٲسۍ ژوٗرِ ژوٗرِ گژھان اللہ تعالیٰ سٕنٛز بندگی کرنہِ۔" دوٚپنس، "اے صدیق"، فاروق اعظمس ژٔج کرٛٮ۪کھ نیٖرِتھ، دوٚپُن، "اے صدیق، میں نے بہت کوشش کی آپ سے آگے جانے کی، لیکن میں آگے نہ جا سکا، میں آگے نہ جا سکا۔" یِہوٚے فاروق صدیق اکبر چھُ نیران نٮ۪بر، یہِ چھُ کُلِس پٮ۪ٹھ وٕچھان جانورس کھٮ۪وان پھل۔ کرٛٮ۪کھ ژٔجِس نیٖرِتھ، دوٚپُن، "واے میانہِ رۄبہٕ، یہِ پھل آسہٕ ہا بٕے۔" أمِس ہا وَننہٕ حضرت دٔلیٖل، دوٚپ، "مےٚ کھیٚیہِ ہا جانور قیامت کہِ دۄہ، آسہِ ہا نہٕ حِسابٕے۔ مےٚ کھیٚیہِ ہا جانور، مےٚ آسہِ ہا نہٕ رۄب سٕنٛزِ بارگاہہِ منٛز۔" یِمن تاجدارن دِژ دُنیاہس منٛز جنتٕچ بشارت، دوٚپنس، "ژٕ چھُکھ جنتی انسان۔" یہِ چھُ دپان، "مےٚ کھیٚیا جانور، بہٕ ہسا یہِ پھل۔" ژٕ وٕچھ ندامت کیٛاہ چھِ، ژٕ وٕچھ عٲجزی کیٛاہ چھِ۔ علمدار دپان، "میٲنۍ نہ چھنہٕ کتھٕے۔" اتہِ وٕچھ مےٚ صدیق اکبر تی ونان۔ أسۍ چھِ گۄناہ گارٕے یٲتۍ، أسۍ چھِ عٲب دارٕے یٲتۍ۔ اَسہِ چھِ وۄتھوٕنۍ تہِ گژھان گۄناہ، بیٚہوٕنۍ تہِ گژھان گۄناہ، شۄنٛگوٕنۍ تہِ گژھان گۄناہ، لیکن ہم نے کبھی اللہ کی بارگاہ میں یہ نہیں کہا، "مولا، ہم گنہگار ہیں، آج ہمارے گناہوں کی مغفرت عطا فرما۔" اَسہِ چھُ رۄب گوٚمُت ناراض۔ دٲدۍ چھِ آمٕتۍ واریاہ زیادٕ خطرناک۔ لۄکٕٹۍ لۄکٕٹۍ جوان چھِ خدا کی قسم وٕنکٮ۪ن وینٹِلیٹرن پٮ۪ٹھ بِہِتھ دَپان، "مولانا، سانہِ خٲطرٕ کر دُعا۔" مےٚ دوٚپ، "دُعا کیٛاہ چھُ کَرُن؟" دوٚپُن، "وۄنۍ چھَنہٕ اَسہِ زندگی ضوٚرَتھ کینٛہہ، وۄنۍ دَپ تہٕ پروردگارَس، وۄنۍ کر تورکُے عالم جان۔" تِمن چھِ دُنیہٕکۍ گٔمٕتۍ وۄنۍ تسلیم۔ تِم چھِنہٕ وۄنۍ دُنیاہَس سۭتۍ محبت کران، تِمن چھُنہٕ وۄنۍ دُنیاہُک کٕہٕنۍ محبت۔ رب دپان، "مت کرو اس دنیا سے محبت، یہ دنیا کھیل کود ہے، یہ تماشا ہے جوانو، علم سیکھو، قرآن کی تلاوت کرو، یہ کام آنے والی چیز ہے۔" اسہِ تھوو قرآن تاخچن پٮ۪ٹھ، اسہِ تھوو قرآن المارٮ۪ن منٛز۔ سانٮ۪ن گرن منٛز چھُ سون کلامِ مولا، یہِ چھُ ودان۔ یہِ چھُ دپان، خدایا، میری کوئی تلاوت کرنے والا نہیں ہے۔ کیا اس گھر میں مسلمان نہیں ہے؟ کیا اس گھر میں کلمے پڑھنے والے نہیں ہیں؟ کیا اس گھر میں نبی کے ماننے والے نہیں ہیں؟ ہیں۔ لیکن دنیا کے پجاری ہیں۔ دُنیاہس لٔگۍ پتہٕ، دُنیاہس لٔگۍ پتہٕ۔ موت کا کوئی پتہ نہیں کب آئے گا۔ چھا کٲنٛسہِ پاے؟ کبھی پتہ نہیں موت کب آئے گی، کب یہ دروازے پہ دستک دے گی، کہے گی، "کُمار صٲب، وۄتھ سا، مۄکلیو چانہِ زندگی ہُنٛد پیریڈ، ٹائم مۄکلیو۔" پتہٕ زن دپکھ سا، "رۄبس، بہٕ کرٕ ہا وۄنۍ چٲنۍ عبادت"، چلیا؟ مرنہٕ برونٛٹھٕے زِندٕ یُس موٗد، تس مرُن زیُن کیٛاہ کرے؟ خوٗنہِ جگرے ییٚمۍ وضوٗ کوٚر، تس طہارت۔ ہتا تٔمِس کیٛاہ چھُ وضوٗ کرنٕچ ضروٗرت، یُس راتس جاے نمازِ پٮ۪ٹھٕے اوس ودان؟ تٔمِس کیٛاہ چھُ صُبحس بیدار گژھنٕچ ضروٗرت، یُس بیدارٕے اوس، یُس تُہنٛدِس یادس منٛز ہُشارے اوس؟ اما کیٛاہ ونان؟ اللہم اغفر لی، اللہم اغفر لی، خدایا مےٚ کر تہٕ مغفرت۔ راتس چھُ یی ونان، راتس چھُ یی ونان۔ رٕتٮ۪ن رٕتٮ۪ن الہایِد ژارن تھر چھم لگمان۔ کُس ونان؟ اتھ بُنیادس پٮ۪ٹھ کہِ چھِ ندامت۔ یہِ کیٛاہ چھُ؟ مۄدُر مٮ۪وٕ کتھ چھُ؟ ندامتس۔ مۄدُر مٮ۪وٕ چھُ ندامتس۔ ندامت ہیٚچھِو۔ غلطی گٔے، اتھ غلطی پٮ۪ٹھ منٛگ معٲفی۔ معٲفی منٛگنہٕ سۭتۍ چھُنہٕ انسان لۄکُٹ گژھان۔ معٲفی منٛگنہٕ سۭتۍ چھُ انسان بوٚڑ گژھان۔ رۄب دپان، معاف کٔرِو، معاف کٔرِو۔ معاف کرُن چھُ مےٚ پسنٛد لگان۔ معاف کرُن چھُ مےٚ۔ ہے موسیٰ ہسا آو خداے سٕنٛدِس دربارس منٛز، دوٚپنس، رۄبہٕ، یہِ اُمت چھم ونان، ژٕ چھُکھ خدایس سۭتۍ کران کلام، أمِس وَن تہٕ بٲرِش ترٛاو۔ وۄنۍ اگر نہٕ اَسہِ انسان سُنٛد آر چھُ یِوان، مگر نۄمن جانورن ہُنٛد تہِ یی نے۔ رۄب ووٚتھُس، موسیٰ، بہٕ ترٛاوَے روٗد، مگر اَتہِ چھُے گۄناہ گار۔ کیٛاہ چھُے؟ گۄناہ گار۔ تٕہنٛدِ وجہ سۭتۍ چھُے مےٚ روٗد کوٚرمُت۔ سُہ چھُے واریاہ خطرناک گۄناہ گار۔ اورٕ آو موسیٰ، گوٚو پننِس قومس، قوم چھُ پیاران۔ کیٛاہ حض ووٚننے خداین؟ تٔمۍ حض دوٚپ، بہٕ ترٛاوٕ روٗد، مگر اتہِ چھُ گۄناہ گار اکھ، سُہ گژھِ نیرُن۔ اگر نہٕ سُہ نٮ۪بر نیرِ کینٛہہ، رۄب دی مےٚ تٔمۍ سُنٛد ناو، بیٚیہِ ونہِ سُہ تٔمۍ سُنٛد حُلیہِ، پتہٕ نیرِ سُہ پانے۔ یہِ گۄناہ گار چھُ میٲنۍ پٲٹھۍ اتھ مجلسہِ منٛز بِہِتھ۔ أمِس چھِ پَے، بٕے چھُس یہِ گۄناہ گار۔ چھُس نا؟ أمِس چھَنہٕ پننٮ۪ن گۄناہن پٮ۪ٹھ کیٛاہ نظر۔ أمۍ ترٛوو پنُن کلہٕ بۄن کُن، أتھۍ محفِلہِ منٛز چھُ ودان۔ کیٛاہ چھُ ودان؟ التجا کوٚرُن کٔمِس؟ دَپان، میانہِ رۄبہٕ، وٕنیُک تام چھِ یِم گۄناہ، یا چھے ژےٚ پتہ، نتہٕ چھِ مےٚ پتہ۔ اگر بہٕ ییٚمہِ مجلس منٛز نٮ۪بر درٛاس، خبر یِم دِنا مےٚ برونٛٹھ کُن یِنہٕ کِنہٕ، یِمن منٛز روزیا مےٚ عزت کِنہٕ؟ اے رب، یِم دِنا مےٚ پانس نِش بیہنہٕ کِنہٕ نہٕ؟ بہٕ چھُسے ییٚتی توبہٕ کران، معٲفی منٛگان۔ از تھاو تہٕ مےٚ عزت میانہِ خداے، از رچھ تہٕ مےٚ عزت میانہِ رب۔ مےٚ چھِ پَے بہٕ چھُس گۄناہ گار، یِم گۄناہ چھِ مے کٔرمٕتۍ۔ میانہِ رب، ژےٚ چھُتھ میونُے ناو دیُتمُت واے۔ وٕنیُک تام کٔرتھم پردٕ یِمن گۄناہن، از تہِ کرتم وٕنکٮ۪ن یتھ پردٕ۔ بہٕ چھُسے ییٚتھۍ مجلس منٛز توبہٕ کران، آیندٕ کرے نہٕ یِم گۄناہ کینٛہہ۔ میانہِ رۄبا، یِم بہٕ کران اوسُس، دپان چھُ ودان ودان زارٕ پار کران خداوندِ قدوسس کُن۔ اتی گٔے رۄب سٕنٛز رحمت برجوش، اللہ تعالیٰ ہن کٔر رحمتٕچ بٲرِش عطا۔ موسیٰ گوٚو، دوٚپُن، میانہِ رۄبا، ژےٚ دوٚپُتھ گۄناہ گار چھُ اَتہِ، عٲب دار چھُ اَتہِ، بدکار چھُ اَتہِ، سُہ نَے وُنہِ نٮ۪برٕے درٛاو نہٕ۔ دوٚپُن، موسیٰ، وۄنۍ ترٛوومَے تُہنٛدے برکت روٗد۔ موسیٰ ووٚتھُس، میانہِ رۄبا، مےٚ تہِ ہاو تن، ییٚمِس ژےٚ یہِ توبہٕ قبوٗل کوٚرُتھ، بہٕ تہِ وٕچھان یہِ شخص کُس چھُ۔ دوٚپُن، موسیٰ، تنہٕ ہومَے نہٕ ییٚلہِ میٲنۍ نافرمٲنی اوس کران، وۄنۍ ییٚلہِ میونُے بنیو، بہٕ کتہِ ہاونَے؟ راز کو راز میں رہنے دو۔ رب چھُے دپان، میانہِ بندو، بہٕ چھُسَے واریاہ پردٕ کران، بہٕ چھُسَے واریاہ ستر کران، بہٕ چھُسَے واریاہ پردن، یِمن گۄنہن پٮ۪ٹھ پردٕ کران، مگر یا بچی چونُے خطا، ژٕ چھُکھ بار بار یِمن گۄنہن کُن گژھان، ژٕ چھُکھ بار بار اتھ بے حیٲیی کُن گژھان، ژٕ نہ رٹنووُکھ نہٕ مےٚ، ژٕ ہا رٹنووُکھ پننیو۔ مےٚ کریمے پردٕ، مگر ژےٚ نہ مونُتھ نہٕ، ژےٚ نہ مونُتھ نہٕ۔ قیامت کہِ دۄہ یی انسان کھڑا کرنہٕ۔ نبی تاجدارن فرمو، أمِس یی چٲنٛٹِس کیٛاہ کرنہٕ؟ مۄہر کرنہٕ۔ قرآن مجیدس منٛز فرمو پروردگارن، الیوم نختم علی افواہہم وتکلمنا ایدیہم۔ رب دپان، چانٹٮ۪ن یی مۄہر کرنہٕ، کلام کرن نۄم اتھٕ پانے۔ یہِ کرِ پانے کتھ۔ بہٕ نہ حض اوسُس نہٕ یژھان گۄناہ کرُن کینٛہہ، مگر أمۍ حض کر۔ بہٕ نہ حض اوسُس نہٕ یژھان غٲر محرمن نِش گژھُن کینٛہہ، مگر بہٕ نہ حض اوسُے نہٕ یژھان شراب چیوٚن کینٛہہ، میانہِ ربا، أمۍ حض چاونوونس۔ ستر کٔرزیم مجرمن ییٚلہِ مۄہر چانٹٮ۪ن پٮ۪ٹھ کرٕ، نرِ زنگ أچھی دِن گوٲہی، یا الہی عفو کر۔ نَے پشیمان زانٛہہ بہٕ سپدوس، نَے مےٚ زانٛہہ تو۔ جوانا کر توبہٕ، منٛگ معٲفی پروردگارس، تلا ہیو کر زارٕ پارٕ خدایس۔ ربا چھُے دپان، یہِ میٲنِس دربارس منٛز بہٕ کرے گۄنہن۔ مگر أسۍ چھِنہٕ گژھنہٕ خٲطرٕ تیار۔ یہِ گژھِ تیٚلہِ، ییٚلہِ ژٕ علم پرکھ، ییٚلہِ ژٕ قرآن مجید پرکھ۔ قرآن مجید پرنہٕ سۭتۍ کیٛاہ چھُ گژھان؟ دل گژھان نرم۔ کیٛاہ چھُ گژھان؟ آ، دلس منٛز چھِ یِوان نرمی۔ بیٚیہِ گژھن پننٮ۪ن بزرگانِ دیٖنن ہٕنٛزٕ کِتابہٕ، امام غزالی ہیوٗ، أمۍ سٕنٛز کِتاب گژھن خاص کر، کیٛازِ أمۍ چھُ اکثر کِتابن منٛز بیان کوٚرمُت ٲخرتُک۔ کمیُک؟ خوفُک۔ اللہ تعالیٰ سُنٛد خوف کمہِ آیہِ گژھِ أکِس بندس؟ ییٚلہِ خوف پٲدٕ گژھِ، گۄناہو نِش بچکھ ژٕ پانے۔ ییٚلہِ خوف گژھِ پٲدٕ، ییٚلہِ تقویٰ پٲدٕ گژھِ اللہ تعالیٰ سُنٛد، بس ژٕ تہٕ بہٕ بچو گۄناہو نِش پانے۔ امہِ برونٛٹھ کہِ یِم کرن مسجد پاک خٲطرٕ کینٛہہ جمع، اتھ کٔرۍزیو أمِس بھرپوٗر تعاوُن، بھرپوٗر مدد۔ أسۍ چھِ خرچاوان دۄہے، آز خرچاوو خۄداے سٕنٛزِ وتہِ منٛز۔ کم از کم 50، 100 رۄپیہِ گژھِ توتہِ ترٛاوُن مسجد پاکس منٛز۔ یہِ چھُنہٕ کانٛہہ بوٚڑ رقم کینٛہہ، امہِ سۭتۍ کرِ وۄنۍ اللہ تعالیٰ رزقس برکت۔ دۄہے چھِو خرچاوان، از خرچٲیِو خۄداے سٕنٛزِ وتہِ منٛز۔ رۄب دیٖوٕ انشاءاللہ عرشُک خرچ، پروردگار کَرِوٕ غٲبی مدد عطا۔ امہِ پتہٕ چھُم اکھ اہم اعلان، سُہ گوٚو یہِ کہِ اسہِ چھُ پنُن عزیز اکھ مکرم شبیر احمد عطاری صٲب چھِ اسہِ دعوت اسلامِکۍ خاص رُکُن۔ تِمن چھِ بِچارن کڈنی فیلر بِچٲرِس۔ وٕنکٮ۪ن چھُ دہلی اندر زیر علاج۔ یوٗتاہ تٔمِس رقم لگان چھُ، تتھ رقمس چھُ وٕنہِ تٔمِس کینٛہہ اماوُنٹ پرٕ۔ تٔمِس آسہِ سرجری چھِ تٔمِس وِدِن کینٛژن دۄہنٕے منٛز، مگر تٔمِس چھِ دپان تِم گۄڈٕ کر ژٕ پیمنٹ جمع مکمل۔ تہٕ امہِ خٲطرٕ چھِنہٕ میٲنۍ عزیز آمٕتۍ نۄم ہلم دٲرِتھ از تُہنٛدِس دربارس منٛز۔ پٔتمہِ لٹہِ تہِ کوٚر تٔمِس اَسہِ، ییٚتہِ بہٕ پرناوان چھُس جمعہ، تتہِ تہِ کوٚر تھوڑا بہت کما حقہ۔ از چھِ یِم بیٚیہِ اُمید سان آمٕتۍ۔ تُہنٛزیو رۄپیو 10 سۭتۍ اگر کٲنٛسہِ ہُنٛد جان بچہِ، پتہٕ اگر سُہ عبادت کرِ، بندگی کرِ، رۄب سٕنٛز نیک کامہِ کرِ، امیُک ثواب واتِوٕ تۄہہِ تہِ انشاءاللہ۔ کیازِ تُہنٛزو رۄپیو 10 سۭتۍ ہیٚکہِ کٲنٛسہِ ہُنٛد جان بٔچِتھ۔ یِہوٚے چھُ صدقہ جاریہ۔ اتھ چھُنہٕ اَسہِ کٲنٛسہِ ڈُنڈوٗرۍ دیُن، نہ۔ ترٛوو دٔجی، ترٛوو پننہِ آیہِ۔ کٲنٛسہِ آسہِ 500، کٲنٛسہِ آسن 1000، کٲنٛسہِ آسن 10 رۄپیہِ، کٲنٛسہِ آسہِ 20 رۄپیہِ، کٲنٛسہِ 50 رۄپیہِ۔ قطرٕ قطرے چھُ سمان دٔریاو۔ أمِس کٔرِوا تُہۍ بھرپوٗر تعاوُن؟ بھرپوٗر مدد کٔرِوُس، دیو خداے کٔرِوٕ تُہنٛدٮ۪ن بٮ۪مارن تہِ شفا، سانٮ۪ن بٮ۪مارن تہِ شفا۔ صلی اللہ علیک یا رسول وسلم علیک یا نبی نور جسم و جانس لگے، میٖٹھۍ گفتار کِس دانس لگے۔ صلی اللہ علیہ۔ جاے رٔٹِتھ ژےٚ در مدینہ پاک، نوٗر بٔرِتھ بہٕ تتھ ٹھِکانس لگے۔ ذاتِ پاک کوٚرُکھ ژٕ لاثٲنی، مُرسلن منٛز تھٔدِس بہٕ شانس لگے۔ تو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، عرض اوسُس بہٕ کران، اللہ تعالیٰ چھُ قرآنِ مجیدس منٛز فرماوان، "انما یخشی اللہ من عبادہ العلماء۔" رب دپان، مےٚ چھُ کھوژن وٲلۍ تِمے یِم علم زانن وٲلۍ آسن، علم تھاون وٲلۍ آسن، یِمن منٛز علم آسہِ، تِمے چھُ کھوژان پروردگارس، تِمنٕے چھُ خوف ذاتِ پاکہِ حضرتِ۔ توے آو وننہٕ، "اتل ما اوحی الیک من الکتاب۔" اے میانہِ محبوب علیہ السلام، رب حض چھُے فرماوان، ژٕ پر سۄ کتاب، یۄس کتاب مےٚ ژےٚ کُن وحی کٔر، یۄس کتاب مےٚ ژےٚ کُن نٲزِل کٔر، یعنی یۄس کتاب مےٚ ژےٚ کُن سوٗز۔ اوے آو قرآنِ مجیدس منٛز گۄڈٕنِچ آیت یِہے، "اقرأ باسم ربک الذی خلق۔" پٔرِو حض یا رسول اللہ۔ گوٚو اتہِ آو علمُکُے درس۔ گۄڈٕ کمیُک آو؟ علمُک۔ یِہوٚے علم ہیٚچھِو، یِہوٚے تعلیٖم دِیِو پننٮ۪ن بچن۔ ییٚلہِ سانٮ۪ن بچن قرآنٕچ تعلیٖم لگہِ، وَن یہِ بچہِ ما چیٚیہِ شراب؟ یہِ چیٚیہِ نہٕ شراب۔ ییٚلہِ یہِ شرابس متعلق قرآنِ مجیٖد منٛز پرِ، اللہ تعالیٰ فرماوان، "انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان۔" دوٚپنَے، بے شک یُس یہِ شراب چھُ، یہِ زار گِنٛدُن چھُ، وٕنکٮ۪ن چھِ جوان زارس منٛز تہِ مبتلا، چھُنا؟ شرابس منٛز تہِ مبتلا، چھُنا؟ اکثر چھُ وٕنکٮ۪ن لبنہٕ یِوان، ہتس بچہِ گٔے وٲران۔ بچن کٔرۍتو ہدایت، بچن تھٲیتو واچ، بچہِ تھٲیتو قرآنِ مجیدس سۭتۍ۔ اگر مٲلِس ماجہِ چھُ تگان پنُن بچہِ سکوٗل کڑُن، درسگاہ کیازِ چھُس نہٕ تگان کڑُن؟ درسگاہ کیازِ چھُنہٕ أمِس پنُن بچہِ تگان کڑُن؟ گوٚو وجہ چھُ، اَسہِ چھِ دِژمٕژ ترجیح دُنیاہس۔ یام سٲنۍ بچہِ گٔے پتہٕ وٲران۔ پتہٕ گوٚو مولوی صٲبس ونُن، ہتہٕ حض وۄنۍ پٔرۍ زِ آز مٲلِس ماجہِ پٮ۪ٹھ واز۔ کیٛاہ واز پرِ مولوی صٲب؟ از برونٛٹھ 1450 ؤری چھُ واز تھوٚمُت پٔرِتھ تاجدار۔ فرمونَے، "مروا أولادكم بالصلاة"۔ دِ پننٮ۪ن اولادن حکم نمازن ہُنٛد۔ "وهم أبناء سبع سنين"، ییٚلہِ یِم گژھنَے 7 وٕہٕرۍ۔ کٔژ وٕہٕرۍ؟ تاجدارن دوٚپنَے، 7 وٕہٕرۍ پٮ۪ٹھَے دِ تربیت اولادس کمِچ؟ ہیٚچھناوُن، تربیت کرُس، اوپ ژوپ کرُس، گوٚبرا، وضو اس طریقے سے بنانا ہے، نماز اس طریقے سے پڑھنی ہے، ہاں؟ دعا اس طریقے سے مانگنی ہے۔ جب آپ اس کو 7 سال سے یہ تربیت کرو گے، 3 سال تک، 7 تہٕ 3 کٔژ گٔے؟ ییٚلہِ أمِس 10 ؤرین تام أمِس تربیت روزِ، پتہٕ فرمووُے تاجدارن، "واضربوهم عليها وهم أبناء عشر"۔ دوٚپنَے، ییٚلہِ 10 وُہُر گژھی، اگر نہٕ اَمہِ پتہٕ نماز پری کینٛہہ، اَمہِ پتہٕ لٲجزٮ۪س ٹاپھ۔ کیٛاہ؟ اَمہِ پتہٕ لٲجزٮ۪س ژٔنٛڈ، اَمہِ پتہٕ کٔرزٮ۪س وۄنۍ تنبیہ، اَمہِ پتہٕ گوٚو نہٕ وۄنۍ گوٚبرا شاباش، نہ، نہ، اَمہِ پتہٕ گوٚو روب، اَمہِ پتہٕ گوٚو أمِس رس، اَمہِ پتہٕ گوٚو أمِس وۄنۍ تنبیہ کرُن۔ اگر نہٕ أمۍ کوٚر کینٛہہ، تو ممکن چھُ أمِس گژھِ پننٮ۪ن یِمن بچن گژھِ غلط تربیت، غلط گائیڈنس۔ وجہ یہی ہے، یِم گژھن پتہٕ بُتھِ خراب۔ پتہٕ چلہِ نہٕ أمِس نصیحت۔ پتہٕ زن کرِ ہا أمِس مولوی صٲب تہِ نصیحت، انہِ سا۔ پتہٕ زن ونہِ ہا مولوی صٲب أمِس، ولا یپٲرۍ ہا گژھو، ہُپٲرۍ ہا گژھو۔ نہ، نہ، یہِ مانہِ نہٕ وۄنۍ مولوی صٲبُن کینٛہہ۔ کیازِ؟ أمِس چھِ تربیتٕے غلط گٔمٕژ۔ تاجدارن فرمو، 7 وُہُر بنہِ أمِس دِیِو تعلیٖم کمِچ؟ نمازِ ہٕنٛز۔ 10 وُہُر گژھِ أمِس دِیِو چوب، یعنی ژٔنٛڈ لٲگِوُس، مگر نماز پرنٲیِو۔ پتہٕ کیٛاہ فرمو؟ فرمووُکھ، وۄنۍ کٔرِو یِمن بستر الگ۔ "وفرقوا بينهم في المضاجع"۔ تاجدارن فرمو، وۄنۍ کٔرِو یِمن بستر تہِ کیٛاہ؟ گوٚو، بٲیِس چھُنہٕ وۄنۍ بٲیِس نِش شۄنٛگنس اجازت، کورِ بیٚنہِ چھُنہٕ وۄنۍ بیٚنہِ نِش شۄنٛگنس اجازت، ییٚلہِ یِم تھوڑا بہت بلوغیتس کُن گژھن۔ کیازِ خبر وۄنۍ ما گژھن یِم گۄنہن منٛز گرفتار۔ یہِ آو بٲیِس تہٕ بٲیِس منع، بیٚنہِ تہٕ بیٚنہِ منع، غٲرن ہٕنٛز چھنہٕ، پِترِس بٲے سٕنٛز چھنہٕ کتھٕے، پِترِ بیٚنہِ ہٕنٛز چھنہٕ کتھٕے۔ گوٚو، یہِ چھُ شریعت، یہِ چھُے ژےٚ قانوٗن، یہِ چھُے ژےٚ اسلام۔ مگر یہِ کُس ہیٚچھناوان؟ علم۔ ییٚلہِ ژٕ پرکھ، علم چھُ گاش، چھُنا؟ علمٕے چھُ ہیٚچھناوان أمِس۔ حل حل کیٛاہ گوٚو تہٕ ییٚلہِ علم آسٮ۪س۔ اگر نہٕ علم اوسُس کینٛہہ، أمِس کتہِ گژھِ تمیٖز حلالس تہٕ حرامس؟ تاجدارس آو وننہٕ، اے نبی علیہ السلام، ژٕ پر یہِ قرآن، کیازِ أتھۍ قرآنس منٛز چھُے ہر کُنہِ چیٖزُک بیان۔ أتھۍ قرآنِ مجیدس منٛز چھُے ہر کُنہِ چیٖزُک ذِکر۔ ییٚمۍ وۄنۍ قرآنِ مجید پوٚر، ثوابٕے زینہِ، ثواب نٕے چھُ اُمیدوار۔ کینٛہہ کامہِ چھِ تِم، یِمن کُن وٕچھنُے یوت چھِ عبادت۔ تاجدارن فرموو، کینٛہہ چھِ تِم، یِمن کُن۔ امہِ منٛز چھُے گۄڈٕنیُک چیٖز، نبی تاجدار فرماوان، سُہ گوٚو خانہ کعبہ۔ کیٛاہ گوٚو؟ خانہ کعبہ۔ حضورو فرموو، یُس خانہ کعبس کُن ژھوٚرُے وٕچھِ، تاجدارن فرموو، دوٚپُن، اتہِ چھِ 120 رحمژٕ گژھان نٲزِل دۄہس۔ اہن حض، ٹاٹھہِ نبی، دوٚپُن، 60 چھے تِمن، یِم خانہ کعبس کیٛاہ کرن؟ کرناے نا اسہِ تہِ خانہ کعبس، کرناے نا یتھ جماعتس تہِ کعبس طواف۔ تاجدارن فرموو، دوٚپُن، یُس خانہ کعبس کیٛاہ کرِ، تٔمِس کٔژ رحمژٕ؟ 60 رحمژٕ چھِ تٔمِس عطا کران خۄداے۔ فرمووُکھ، 40 گٔے تِمن، یِم خانہ کعبس منٛز کیٛاہ پرن؟ آے ہاے، یِم اتہِ نماز پرن، پرناے نا اسہِ تہِ پروردگار، نیاوناے نا یتھ جماعتس تہِ رب ذوال۔ فرماوان نبی تاجدارن کوٚر بیان، دوٚپُن، 40 گٔے تِمن، یِم خانہ کعبہ کِس حدیمس منٛز کیٛاہ پرن؟ مسجد حرامس منٛز نماز پرن۔ بلکہِ کوٚر تاجدارن بیان، دوٚپُن، 20 گٔے تِمن، یِم ژھوٚرُے خانہ کعبس وٕچھان۔ دوٚیِم آو فرماونہٕ، دوٚپُن، تاجدارن فرمو، مٲلِس ماجہِ کُن وٕچھُن چھے عبادت۔ کٔمِس کُن؟ از چھنہٕ بچس مٲلِس نِش بیہنس، از چھنہٕ بچس ماجہِ نِش بیہنس۔ ہتا تاجدارا چھُے فرماوان، یِمن کُن وٕچھنُے یوت چھے عبادت۔ ییٚلہِ ژٕ وۄنۍ أمِس ماجہِ بستر تراوکھ، ییٚلہِ ژٕ وۄنۍ ماجہِ أمِس کھۄر چھلکھ، ییٚلہِ ژٕ وۄنۍ ماجہِ بوسہٕ کرکھ یِمن پاین، موج دپی، گوٚبرو خٲرٕے چھا؟ از کیازِ چھُکھ نۄمن میانٮ۪ن کھۄرن مۄنہِ کران؟ دپٮ۪س موجی، تاجدارن چھُ فرمومُت، الجنۃ تحت اقدام الامہات۔ موجی، چانٮ۪ن پاین تل کنۍ چھُ جنت۔ بہٕ چھُس جنتس بوسہٕ کران، میٲنۍ موجی۔ یہِ موج رٔٹۍ ژےٚ نالہٕ مَتہِ، دٔزِس موجی، فلٲنی دۄہ چھُمے روب کوٚرمُت، ژےٚ ما چھُے تَمہِ سۭتۍ دِلس پٮ۪ٹھ ووتمُت اثر؟ مےٚ دیٖزِ تتھ معٲفی، مےٚ کٔرۍزِ درگُزر۔ نالہٕ مَتہِ رٔٹۍ زٮ۪ن یہِ پنٕنۍ موج، ڈٮ۪کس کٔرۍزٮ۪س بوس۔ أمِس مٲلِس چھُے چشمو اوش وسان۔ مےٚ دوٚپ، بابا، ژٕ کیازِ ودان؟ دوٚپُن، از گٔے 10 ؤری اولادس مےٚ سۭتۍ کلام کرنسٕے۔ از گٔے 4 ؤری اولادس مےٚ کُن وٕچھنسٕے۔ ہاں میانہِ جوانہٕ، تاجدارن فرمو، دوٚپنَے، مٲلِس ماجہِ کُن وٕچھنُے یوت چھےٚ عبادت۔ خدمتٕچ چھنہٕ کتھٕے۔ اسہِ چھِ موج تہِ ناراض تہٕ مول تہِ ناراض۔ ییٚمِس مول ناراض، موج ناراض، تٔمِس کتہِ آسہِ رٲضۍ ذاتِ پاکہِ حضرتِ؟ تٔمِس کیٛاہ کرِ عبادت؟ تٔمِس کیٛاہ کرِ حج کرُن؟ تٔمِس کیٛاہ کرِ میانہِ جوانا پتہٕ بیٚیِس سخاوت؟ تٔمِس ہے مولٕے ناراض۔ أمِس چھُ گۄڈٕ گژھُن مٲلۍ سٕنٛدِس دربارس منٛز، ماجہِ ہٕنٛدِس دربارس منٛز، أمِس ماجہِ معٲفی منٛگٕنۍ۔ موج کرِ درگُزر۔ اتہِ اوس حضرت علقمہ رضی اللہ تعالیٰ عنہ۔ یہِ اوس نبی پاکس پٔتۍ کِنۍ کیٛاہ پران؟ ییٚلہِ وقتِ نزع ووت، أمِس گٔے کینٛہہ صحابی، دوٚپُس، "پر حض کلمہ لا الہ۔" کلمے چھُنہٕ کھسان۔ صحابی رسول کو کلمہ زبان پہ آتا ہی نہیں۔ یِم لارے جناب نبی تاجدارس۔ دوٚپُس، یا رسول اللہ صلی اللہ علیہ وسلم، علقمہ چون صحابی، مگر أسۍ چھِ أمِس کلمٕچ تلقین کران، تٔمِس چھُ وقتِ نزع وٕنکٮ۪ن، أمِس چھُنہٕ کلمے کھسان زبٲنۍ پٮ۪ٹھ، دلیل کیٛاہ؟ تاجدارن فرمونکھ، مول موج چھُسا زندے؟ کیٛاہ؟ اورٕ آو واپس جواب، دوٚپُس، ٹاٹھہِ نبی، مول چھُس گُزریومُت، موج چھَس زِندَے، مگر ضعیف حض چھِ، مگر چھِ کمزور چھِ۔ حضورو فرمونس، تٔمِس ؤنِو، تاجدار چھُ دَپان، اگر ژٕ یور ہٮ۪کَکھ یِتھ، یِیِو، اگر نہٕ بہٕ یِمہٕ۔ اگر نہٕ تُہۍ ہیٚکِو یِتھ، بہٕ یِمہٕ، پرواے چھُنہٕ کینٛہہ۔ ییٚلہِ أمۍ ماجہِ بوٗز نبی تاجدار چھُ بُلاوان، دوٚپُن، ہیو، اگر نہٕ بہٕ پٔکِتھ تہِ آسہٕ ہٮ۪کان، مےٚ بُلایہِ تاجدار، بہٕ یِمہٕ نہٕ تُہنٛدِس دربارس منٛز، سُہ یی یور، یہِ گٔے توہین۔ بہٕ گژھٕ۔ دَپان، یہِ گٔے ڈکھوان ڈکھوان وٲژ در دربارِ جناب محمد۔ حضورو بیہنٲو، بِہِو، تھٲیِو تشریف۔ علقمہ چھا تُہُنٛدُے فرزند؟ اہن حض، میونُے فرزند چھُ۔ کیٛاہ سلوک اوس کران ژےٚ سۭتۍ؟ کُس پرٛژھان؟ حضرت نبی تاج۔ کیٛاہ اوس کران ژےٚ سۭتۍ؟ کٕم معاملات ٲسۍ ژےٚ سۭتۍ؟ اوٚش ووٚتھ ماجہِ۔ ییٚلہِ اوٚش ووٚتھ، تاجدارس توٚر سمجھ۔ دوٚپنس، توتہِ ؤنِو کیٛاہ دٔلیٖل؟ دوٚپنس، ینہٕ خانٛدر کوٚرمَس، تنہٕ حض چھُنہٕ مےٚ کُن تَمہِ آیہِ وٕچھنٕے۔ تنہٕ چھُنہٕ، تنہٕ گوٚو کٔمِس کُن؟ خانٛدارِ کُن یوت۔ مےٚ کُن حض آو۔ بخشان چھا سا؟ تاجدار ووٚتھُس۔ ہاے ہاے۔ دوٚپُن، میانہِ نبی، کتھ کتھ بخشس؟ یتھ دِلس چھِ گٔمٕتۍ زدٕ، روٚچھمُت چھُم نا، تھنہٕ چھُم نا پیوٚمُت، مے چھنا پیٚمٕژ محنت أمِس پٮ۪ٹھ کرٕنۍ۔ مےٚ چھِ تِمے یاد پٮ۪وان، مےٚ کیٛاہ کوٚر تہٕ یہِ کیٛاہ چھُ کران۔ اے موج، وۄنۍ کیٛاہ چھکھ ونان؟ دوٚپنس، بہٕ نہ حض دِمس نہٕ معٲفی، بہٕ نہ حض بخشس نہٕ کینٛہہ۔ تاجدارن فرموو، أنِو زیُن۔ امہِ موٗجوٗب نہٕ کینٛہہ، علقمہ چھُ زالُن، تاکہِ أمِس ماجہِ یی امہِ سۭتۍ کیٛاہ؟ شفقت۔ کیٛازِ؟ اگر أمِس موج ناراض گٔے، تیٚلہِ گژھِ علقمہ ہلاک۔ تاجدارن کٔر وۄنۍ تدبیٖر۔ موج ؤژھٕس، دوٚپنَس، میانہِ نبی سُنٛد وَندَے، اَتھ کیٛاہ چھُ کَرُن؟ دوٚپنَس، اَتھ منٛز چھُ چون نیٚچوٗ ییٚتی زالُن۔ دوٚپنَس، گژھیٛا مےٚ برداش؟ دوٚپنَس، موجی، سُہ نار چھُ ییٚمہِ نارٕ کھۄتہٕ کٔہیا خطرناک۔ یہِ چھُ معموٗلی نار۔ یتھ نِش چھُے نہٕ تتھ، یتھ نارس تتھ نارس چھنہٕ، یتھ نارس چھنہٕ تتھ نارس نِش۔ یہِ چھُ خطرناک سُہ نار، یہِ چھُ معموٗلی۔ دوٚپنَس، میانہِ محبوبہ، زُو ووٚنمَے، بہٕ کتہِ کرٕ برداش؟ میون علقمہ گوٚژھ دزُن نارس۔ نہ، نہ، میانہِ محبوب، بہٕ حض چھسس معٲفی دِوان۔ تاجدارن فرمو پننٮ۪ن یارن، اگر ماجہِ دِلہٕ سۭتۍ معاف پننِس بچس کوٚرمُت آسہِ، تیٚلہِ آسہِ علقمہ زورٕ زورٕ پران لا الہ۔ یار ییٚلہِ اندر ژاے، علقمہ چھُ تھدِ تھدِ پران لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تاجدارن فرمونکھ، ہیا ماجہِ ہٕنٛزِ ناراضگی ہا رُکو، علقمہ زبٲنۍ پٮ۪ٹھ کلمہٕ۔ اگر نہٕ موج رٲضۍ گژھِ ہاس۔ اسہِ کۭژاہ چھِ ناراض، یہِ چھِ اسہِ سارنٕے۔ أسۍ کۭژاہ بے قدری چھِ پننٮ۪ن والدینن کران، یہ ہم سب جانتے ہیں۔ مٲلِس ماجہِ مہ کٔرِو بے قدری۔ تاجدارن فرمو، یِمن کُن وُچھُن چھُ کیٛاہ؟ عبادت۔ ترٛیٚیِم فرمو تاجدارن، قرآنس کُن وُچھُن چھے عبادت۔ کوکُن؟ ییٚلہِ وۄنۍ قرآن پرِ، پتہٕ کوتاہ میلٮ۪س ثواب؟ ییٚلہِ وۄنۍ قرآنٕچ کیٛاہ کرِ؟ تلاوت کرِ، پتہٕ کوتاہ میلٮ۪س اجر؟ ییٚلہِ وۄنۍ قرآن کریم پننِس سیٖنس منٛز کرِ محفوظ، وَن اتھ قرآن پرنس کوتاہ اجر دِیہِ ذاتِ ذوالجلال حضرت۔ اوے کوٚر نبی پاک علیہ الصلوۃ والسلامن بیان، صحابہ کرن روایت، حضور علیہ الصلوۃ والسلامن فرمو، دوٚپُن، ییٚمۍ دُنیاہس منٛز قرآن مجید پوٚر، ییٚمۍ دُنیاہس منٛز قرآن مجیدٕچ کٔر تلاوت، یہِ بنووُن معموٗر یہِ قرآن مجید پرُن۔ عن عبد الله بن عمرو رضي الله تعالى عنهما قال، قال رسول الله صلى الله عليه وسلم، يقال لصاحب القرآن۔ دپان حضورو فرمو، ییٚلہِ قیامت کہِ دۄہ یی اننہٕ صاحبِ قرآن، یُس دُنیاہس منٛز کیٛاہ اوس پران؟ قرآن مجید۔ أمِس دپہِ پروردگار قیامت کہِ دۄہ، اقرأ، تلہ پر۔ قیامت کہِ دۄہ دپٮ۪س خداے، اقرأ، تلہ پر۔ دپٮ۪س خدایا کیٛاہ؟ دپٮ۪س وارتق ورتل کما کنت ترتل فی الدنیا۔ تِتھے پٲٹھۍ ترتیٖل سان قرآن، یِتھ پٲٹھۍ ژٕ دُنیاہس منٛز اوسُکھ پران۔ قیامت کہِ دۄہ دپہِ پروردگارس قرآن پرن وٲلِس، ژٕ پر تِتھے پٲٹھۍ قرآن، یِتھ پٲٹھۍ ژٕ دُنیاہس منٛز اوسُکھ کیٛاہ پران؟ مگر کمہِ آیہِ؟ ٹھٔہر ٹھٔہر، آرام سان، قرات سان، آوازِ سان۔ دپان یام یہِ قرآن پرِ، رۄب دپٮ۪س، ییٖتیٛاہ منزل ژٕ قرآن منٛز پرکھ، تیٖتیٛاہ منزل کری جنتس منٛز عطا۔ جتنی منزلیں تو چڑھتا جائے گا، اتنی منزلیں تیری جنت میں اللہ پاک دیتا جائے گا۔ دپان ییٚتٮ۪تھ یہِ پنٕنۍ ٲخری آیت کرِ تلاوت، تاجدارن فرمو، دوٚپُن، أتی یِہوٚے مقام آسہِ أمِس قیامت کہِ دۄہ جنتس منٛز، أمِس قرآن پرن وٲلِس۔ توے ییٚمۍ قرآن مجیدُک اکھ لفظ پوٚر، الف، أمِس چھُ خداے لیکھان 10 نیکی۔ ییٚمۍ لام پوٚر، أمِس چھُ لیکھان 20 نیکی۔ ییٚمۍ میٖم پوٚر، أمِس چھُ لیکھان 30 نیکی۔ پروردگارا، دِکھ نا اَسہِ قرآن پرنُک توفیق، یتھ جماعتس قرآن پرنُک توفیق، یتھ بستی قرآن پرنُک توفیق، سانٮ۪ن بچن بچین قرآن پرنُک توفیق۔ اے خدایا، سانٮ۪ن غلطین دِ معٲفی۔ توے چھُ صوت الاولیاء تۄہہِ ونان، کھُلٲیِو پننٮ۪ن علاقن منٛز درسگاہ، بیٚیہِ کٔرِو یوٗنٹ قٲیِم، بیٚیہِ کٔرِو درسگاہ قٲیِم، بیٚیہِ کٔرِو ہفتہٕ وار اجتماع، بیٚیہِ گٔژھِو وابستہٕ صوت الاولیاء سۭتۍ۔ دیو اللہ تعالیٰ اسہِ دیٖنُک ذہن کرِ عطا، دیٖنُک فہم علم کرِ عطا، دیٖنٕچ دولت کرِ عطا۔ دیو خداے سٲنِس نارس کرِ گُلزار انشاءاللہ۔ ییٚتہِ چھُ اَسہِ کانفرنس گُنٛڈ روشنس منٛز انشاءاللہ المستعان۔ کٔژمہِ چھِ یہِ؟ 20 جوٗن چھُ اَتہِ انشاءاللہ المستعان۔ اَتہِ آسن غازی ملت، امیر کارواں، حضرت العلام، حضرت علامہ مولانا الشیخ عبدالرشید داودی صاحب مد ظلہ نورانی، یِم اَتہِ خطاب خاص کرن انشاءاللہ۔ تمہِ مزید آسہٕ بہٕ گۄناہگار تہِ اَتہِ، بیٚیہِ آسن سٲنۍ ہر دل عزیز محترم مقام محترم مولانا گوہر القادری صاحب، یِم تہِ آسن اَتہِ۔ اوٚت أنۍزیو تشریف انشاءاللہ۔ صبح پٮ۪ٹھے آسہِ یہِ کانفرنس انشاءاللہ، 9-10 بجے پٮ۪ٹھے انشاءاللہ۔ کھٮ۪ن چٮ۪نُک تہِ آسہِ تتہِ انتظام۔ یِم چھِ اَسہِ گُنٛڈ روشنس بڑٕ متحرک محترم یپٲرۍ یِم طارق صٲب، اللہ تعالیٰ کٔرِن یِمن جزائے خیر عطا، پروردگار کٔرِن یِمن جزائے خیر عطا۔ واریاہ محنت کران، واریاہ تقدو کران، واریاہ کوٗشش کران تاکہ دینی ماحول گژھِ قٲیِم روزُن، گرٕ گرٕ گژھِ امِچ تعلیٖم واتٕنۍ۔ اللہ تعالیٰ دِیِنو تۄہہِ تہِ وننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ اور یِم یور آیہِ دوٗر و نزدیٖک پٮ۪ٹھ، خداے کٔرِن یِہُنٛد یوٚت یُن تہِ قبوٗل، یِہٕنٛزن عرضین تہِ کٔرِن دستخط، یِہِنٛدۍ نیک حاجت تہِ کٔرِن روا، یِہِنٛدۍ نیک مطالب تہِ کٔرِن روا۔ پروردگارا، ییٚتہِ یِم گُزریمٕتۍ چھِ، میانہِ رۄبا، تِمن کر مغفرت۔ خدایا، منگان چھِ تِہنٛدٮ۪ن لواحقینن کر صبر جمیل۔ میانہِ خدایا، منگان چھِ اسہِ تھاو بصحت و سلامت۔ بیٚیہِ چھِ میانہِ رۄبا غلام نبی بابا، یہِ چھا بٮ۪مار؟ یہِ چھُ بٮ۪مار شاید، ہاں؟ غلام نبی بابا، راجہ زوجے محمد سلطان وانی، ہاں، یِم چھا گُزریمٕتۍ؟ پروردگار عالمینا، یِم چھِ ییٚمہِ دُنیا درامٕتۍ۔ بیٚیہِ چھِ ایک بہن نے بھی مسجد شریف کو، کیٛاہ لیکھان یہِ؟ بیمار ہے، پروردگار عالمین کٔرِن أمِس تہِ شفای کاملہ عطا۔ پروردگار عالمین کٔرِن أمِس تہِ شفای عاجلہ عطا۔ یِم گُزریمٕتۍ چھِ تِمن کٔرِن مغفرت۔ بیٚیہِ یِم امہِ مزید چھِ ییٚتہِ درامٕتۍ، میانہِ رۄبا، منگان چھِ تِمن تہِ کر مغفرت۔ سانٮ۪ن امواتن تہِ کر مغفرت۔ یہِ جماعت تھاوُن سلامت۔ سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ بے روزگارن دِ روزگار، بے اولادن دِ اولاد۔ سٲنۍ کٔرمٕتۍ خطا کر معاف۔ یہِ کینٛژھا بوٗز، یہِ کینٛژھا وننہٕ آو، خدایا، اتھ پٮ۪ٹھ دِ عمل کرنُک توفیق۔ خدایا، اسہِ ہاو اسلامُک بہار۔ وما علینا الا البلاغ المبین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔